معزز واجب الاحترام بزرگو دوستو اللہ وحدہ لا شریک سنچو سٹھا فضل کرم احسان عنایت فضل تمام تعریفات تحمیدات تقدیسات تحلیلات شبین کن فیکون وحدہ لا شریکس لیس کمثلہ شیء وہو السمیع البصیر پروردگارن کرس اس سارنین ماہ مبارک نصیب باقی دہ کمس آسن نصیب فی الحال دیر اخ زدہ لیکن امت واریا ماہ مبارکس مز ہر وری واض و تبلیغ بوزن ماہ مبارک احکام پتم جمعہ تہ کر کی اشارات لیکن اصل یم سبق ونیو یم سبق یم ہدایات پان دت محمد عربی علیہ الصلاۃ والتسلیمن ماہ مبارکس مز کیا پز اکس ایمان والس مسلمانس کرن تم پانے بٲیمت محمد عربی علیہ الصلاۃ والتسلیم وہی مطلب گو کہ اخ انسان اگر اکس سوال کرو یا اس کرو سوال اللہ کیسے راضی ہوگا سوال کیا گا اللہ کیسے راضی ہوگا اگر نہ وہی آسیا کین اگر نہ قرآن آسیا کین نبی آسیا نہ کین مختلف جوابات میلہن کیونکہ مختلف عقل اعتبار دیہن ہر اخ الگ الگ جواب لیکن آج اس سوالس جواب دن سہل اللہ کیسے راضی ہوگا ونیو اللہ کیسے راضی ہوگا جواب یس وہی پان کر نازل پروردگارن محمد عربی علیہ الصلاۃ والتسلیمن پہ تات مز یم چیز آمت بیان کرنے کمو ست پروردگار راض گژھن کمو ست ناراض گژھن یہ اس سوال جواب چھا کن یتھے پہ ماہ مبارکس مز کیا پز اکس مسلمانس کرن کم ہدایات یہ خالی روزے یوت تھاونہ یا پھاکہ دن باقی یہ دل ون تہ کرو نا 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 امی فرمو رسول اکرم ونیو صلی اللہ علیہ وسلم فرما لم یدع قول الزور والعمل به من لم یدع قول الزور والعمل به یم انسان من لم یدع قول الزور اپوز ونن ترون کی ابزس پہ عمل کریں ترون کین پروردگار چھ کہین تہ ضرورت تم سن صبح وتھن سحری کھین پتہ دہس دِوان پھاکہ پروردگار دپان مے چھن امی پھاکہ ضرورت کی واریاہ روزدار تم رسول اللہ صلی اللہ علیہ وسلم فرمو واریاہ روزدار تم یمن بچ علاو رب سن دربار کین چھ میلن امی دپے پروردگار لعلکم سہل دم مثال مش کی چیز ون مثال کے طور پر اگر مسجد شریف یا گھر کمر یا فی الحال نیو مسجد شریف مثال سردی اے سی ژپر چالو کیا اے سی ژپر سمجھ مثال اے سی ژپر کیا یم گرمی دیوان تاکہ مسجد پاک گژھِ گرم اور ین والن خاطر کیا راحت سکون سان ہیکن نماز پڑھت سردی گژھِ نہ آسن کینٛہہ لیکن اگر اے سی ترٛٲے یل اے سی یل تراون پتہٕ کر کٲم اس ترٛٲے سارے یم دارِ تہٕ دروازٕ یل ون سا فٲیدٕ دیا کِنہٕ نہ ؤنِو یہ چھ روزٕچ مثال سہل اس دیُت پھاکہ لیکن یہ بند اوس کرن کن اوس کرن بند غلط بوزنہٕ نش زیو اوس کرن بند غلط وننہٕ نش ات اوس کرن بند غلط تولہٕ نش غلط دنہٕ نش غلط رٹنہٕ نش تہ کت تران سمجھ پھاکہ دیت اے سی گو چالو اے سی بوچھ اندر چالو لیکن یور چھن کن تراون پنن ہان سو موکر بوزن غیبت بوزن یل زیو چھن تراون پنن ہان یل ات چھن تراون پنن ہان یل کیا ول کپار وس آز نم کاشتس دہن چیز دموس ترہن ون کیا آز ماہ رمضان آج کیا ماہ رمضان دہن چیز دموس ترہن ون کیا پرواہ کت تران فکری کھزر کلو 700 ساسس رۄپیس کہہ امس پاے دور دراز دموس 1500 ون کیا پرواہ لیکن پھاکہ تھو لیکن یم دارِ تھین کیا
یلے ات فرمو رسول اللہ صلی اللہ علیہ وسلم رب الصائم لیس من صیامہ الا الجوع واریاہ روزدار چھ تم یمن بچ علاو کین چھ میلن امی ون آئی قرآن گۄڈنیتھٕے لعلکم تتقون پنن پان بنٲیِو پرہیزگار آز ہیٚکہِ نہٕ کٲشُر آز ہیٚکہِ نہٕ مُسلمان شیطانس بارِ کھٔسِتھ کِہیٖنۍ کیونکہ رسول اللہ صلی اللہ علیہ وسلم فرمو اذا دخل شہر رمضان ونیو اذا دخل شہر رمضان یل ماہ مبارک داخل گژھن فتحت ابواب السماء وفی روایت فتحت ابواب الرحمہ وفی روایت فتحت ابواب الجنہ آسمانک دروازٕ یل رحمتک دروازٕ یل اور رزقک دروازٕ یل گژھن وغلقت ابواب جہنم جہنمک دروازٕ آز بالکل بند وسلسلت الشیاطین وفی روایت مردت الجن سرکش شیطان سرکش جن چون قید بند کرنے یہ گو شیطان ون ما ہیکیک شیطانس باری کھسید کین ون اسی اخ چیز نفس زٕ چیز انسان زیادہ گناہن کن مائل کرن اکھ گو شیطان ونیو اکھ گو شیطان تم کر پروردگارن بندی لیکن بیاکھ چھُ نفس نفسس دوٚپنٕے ژٕ تھاو روز نفسس دوٚپُن ژٕ تھاو شیطان گو بند چھا کِنہٕ نہٕ نفس تہِ گو امہِ باوجوٗد اگر انسان بچو نہٕ گۄنہو نِش کِہیٖنۍ امیُک مطلب گوٚو یہِ چھُ محروم القسمت نفر یعنی یہ تدبیق چھُ تہِ دِس ییٚتہِ کَرِ گورمنٹ کانٛہہ اعلان یُس تتھ پٮ۪ٹھ عمل کرِ تیٚلہِ چھُ فٲیدٕ چھا کِنہٕ نہٕ لیکن اللہ تعالیٰ وون شیطان تہِ کوٚر مےٚ بنٛد کھسان ٲسِو شیطانس سُہ تہِ کوٚر مےٚ کھسان ٲسِو نفسس سُہ تہِ چھُ کیٛاہ بندٕے دۄہلہِ لیکن وۄنۍ اگر تمہِ باوجوٗد اپُز ونکھ ژوٗرٕ کرکھ رشوت رٹکھ چھا کِنہٕ نہٕ اور بینکہٕ لُٹایکھ اے ٹی ایم لُٹایکھ ژوٗرٕ کرکھ ادٕ تتھ کیٛاہ کرو ژےٚ چھُنہٕ اصل پٲٹھۍ رٲض کوٚرمُت باقین کانٛہہ رٮ۪تہٕ شیطان وۄنۍ چھِ تِمے اثرات آز بیٚیہِ امی مثال سمجھو سال دپان شیطان تہِ بند نفس تہِ بند تیٚلہِ کیٛازِ حظ واریاہ کران گۄنہٕ نہ لڑٲیے گژھان تۄہہِ چھوا کتھ تران فکرِ لڑٲیے نہ تُہۍ دِیِو جواب لڑٲیے نہ گۄنہٕ حظ گژھان چھِ اتھ چھِ سہل مثال یُتھُے پاور آو أسۍ کرو فین چالو کیٛاہ کرو فین یُتھُے چالو کرو یہِ دی پنُن ہوا لیکن یُتھُے تُہۍ سُچ کٔرِو بنٛد تمہِ پتہٕ چھےٚ پکان تھوڑا ٹایمس چھِ یہِ پکان چھنہ پکان چھنہ کینٛژن سیکنڈن چھِ یہِ پکان یعنی یہِ چھُ ہیٚمِکُے چلنُک أمِس کیٛاہ اثر اگر کانٛہہ رتن چھُ شیطان سیودُے مونُت وۄنۍ چھُ اکھ رٮ۪تھ کینٛہہ نتہٕ کینٛہہ اثرات روزنٕے کینٛہہ نتہٕ کینٛہہ اثرات لیکن وۄنۍ اگر محنت کرکھ یتھ رٮ۪تس منٛز ضایہِ چھُے نہٕ کینٛہہ نہ ضایہِ چھُے نہٕ کیٛاہ حظ میلہِ میانہِ نبی صلی اللہ علیہ وسلم یہ روایت بوزو بڑ غور سان کنز العمالس منٛز چھِ روایت مشکا شریفس منٛز چھِ روایت رسول اللہ صلی اللہ علیہ وسلم فرموک من صام یومن ابتغاء وجہ اللہ ییٚمہِ انسانن اکھ دۄہ روزٕ تھوٚو نہ ؤنِو اکھ دۄہ ییٚمہِ انسانن اکھ دۄہ روزٕ تھوٚو میانہِ نبی کیٛاہ میلہِ صلی اللہ علیہ وسلم پتہٕ دِژٕکھ مثال باعدہ اللہ الجہنم پروردگار کرِ جہنم نش یوٗت دوٗر کوٗتاہ حظ دوٗر دپان یِتھ پٲٹھۍ کاو بچہِ یُتھُے وُڑنہِ چھُ لگان کیٛاہ چھُ لگان یُتھُے کیٛاہ چھُ لگان سُہ وُڑنہِ چھُ لگان یا وُپھنہِ لگان یُتھُے وُپھنہِ لگان یا وُڑنہِ لگان چھُ کاو بچہِ مرنٕکِس دمس تانۍ یوٗتاہ یہِ وُڑیومُت آسہِ یوٗتاہ دوٗر کری جہنم نش پروردگار شیخ عبدالقادر جیلانی رحمت اللہ تعالیٰ علیہ بنیت الطالبینس منٛز لیکھان دپان کاوس چھِ کم از کم عمر آسان 500 ؤری زیادٕ کھۄتہٕ زیادٕ گٔیس 100 ؤری 500 ؤرین 100 ؤریس یوٗتاہ یہِ کاو پوٚکمُت آسہِ وُڑمُت آسہِ یوٗتاہ کری دوٗر جہنم نش پروردگار ییٚمہِ تھوٚو اکھ روزٕ مگر کٔمۍ سٕنٛدِ خٲطرٕ اخلاص نیت چھِ امی ضروٗری نیت کرٕنۍ چھِ ضروٗری شامنٕے گژھِ نیت کرٕنۍ اگر نہٕ شامن صبحٲے نہ حظ مولوی صٲب نِندٕر پیٚیہِ بہٕ ہیوٚکُس نہٕ ؤتھِتھ کینٛہہ
بانگ تہ گئی ہور شہری تہ کھیم کہین ون کیا کر امس دپو نصف نہر شریف برہ برہ ہیکھ نیت کرت کت تران فکری لیکن کم سن خاطر چھ روز تھاونہ پروردگار سن رضا خاطر یہ کہ گر دینم پام ہمسائے دینم پام پتر دی پام اگر ہتو رووی کیا ثن روزی دار چھ بیہن ثن روز چھ تھاون تم موجوب نہ کی یہ فضیلت یم تھو روز پروردگار سن رضا حاصل کرنا نہ بڑ ونیو یہ ات فضیلت تہ لیکن نقصان کوتا خدایا نجات یم روز ترو اخ روز کیا ترو من افطر یوما من رمضان من غیر عذر ولا رخصت ولا مرض نچس کا عذر ونیو نچس کا عذر نچ بیمار اور نچس کہین تہ پریشانی چس کی کوشر ترجم کر بو سال ہٹا کٹچ اور تو دورچ تو روز تراو نا بہ ہکان دڑتھی کیا کر نبی تاجدار فرمو لم یقضی عنہ صوم الدہر کلہ وان سامہ اگر پور زندگی روز در روزنہ ات اکس دہس ہیکن مقابل کرت کی یم اخ دہ روز ترو سٹھا نقصان کرن تم لوگ یم ماہ مبارکس سے بے قدری کرن یم نہ ماہ مبارک کس رحمتس امیدوار کھین مغفرتس نے امیدوار کھین یم نہ پنس پانس ہکن مغفرت کرنائت کی نبی اکرم علیہ الصلوۃ والسلام فرمو یم انسانن ماہ مبارک لبنا اور تو دروس ٹھیک ٹھاک صحت مند کان عذر کھین لیکن تم باوجود ہیوک پنس پانس مغفرت کرنائت کھین جبریل امینن کور بد دعا ہلاک کرنس نبی تاجدارو کورس آمین سہ گژھن ہلاک دپن ماہ مبارک چھ روز تھائے لیکن ماہ مبارک مکلیو زندگی من کان سدارا بس دپن غور کر ماہ مبارک چھت قدر کرمز کین امی شیخ عبدالقادر جیلانی رحمت اللہ تعالی علیہ دپن تعزیتس گژھو تمس یمس کان گزریومت نا بلکہ تعزیتس گژھو تمس یم ماہ مبارک لوب پت ہیچن ماہ مبارکس قدر کرت کین ماہ مبارکس کیا کرن بے قدری کرن امی خطبہ دیون مے اصل یم تم تک مز کی چیز ونن ون آئی امی شعبان کے آخری دہ خطبہ دیون کس نہ بڑ ونیو کس محمد الرسول اللہ راوی چھ سلمان فارسی ون اگر راوی سن تفصیل گژھِ حدیث پاک روز اتھے لیکن یوتہن ونو بہ سلمان فارسی رضی اللہ تعالی عنہ امس عمر مبارک کتابن من آمت 250 وری کوتا نہ ونیو یہ گۄڈنیتھ گھر امس مول مجوسی آتش پرست تت دراو یہ پتہ بنیو یہ کر مسیحت قبول عیسائی بنیو پتہ اکس پادری تم کر وصیت یت پڑی پھلن آخری پیغمبر آخری نبی تمس آس 3 علامت نمبر 1 سہ صدقہ رٹان کہین سہ رٹان ہدیہ اور مہر نبوت کرنس نشاندہی واتن ووت سلمان فارسی کوت مدینہ پاک کت چھو تران فکری تو تام تشریف اونمت محمد عربی علیہ الصلوۃ والسلام اور یمو گۄڈنیتھ جونچک 93 علامت یتھے ام لبہ پتہ اونن ایمان محمد عربی علیہ السلام لیکن یم سند یہ غلام یہودی سن تم دوپنس بہ کرت آزاد تیل مین چھ شرط نمبر 1 40 اوقیہ چھ چاندی یا سون دن مے کیا واریاہ رقم بنان 40 اوقیہ سون یا چاند چھ مے دیون تیل کرت بہ آزاد بیچ بیاکھ شرط یہ گئی زمین یہ گو باغ خضر باغ 300 کل گژھے 300 کل چھ لگاون دوسری مز بیٚیہِ گژھِ یُس یتھ پھل تہِ نیرُن کٹھن شرط لگاینس یا در خدمت محمد عربی علیہ الصلوۃ والسلام مختصر ون تاکہ روایت مز یہ مزہ پتہ بوزنس دپنس یا رسول اللہ صلی اللہ علیہ وسلم ایمان قبول اسلام قبول چانس دامنس مز آوس اسلام کے دامنس مز آوس خدائی سندس فضلس تلکن آوس رحمتس تلکن آوس سایس تلکن آوس لیکن آقا نے 3 شرطیں لگائی یا رسول اللہ سلمان کیا 3 شرط دپنس اخ شرط لگاون 300 کل چی کھزر کل لگاون سیرتس مچھ واقع لیکھت بیچ 40 اوقیہ سون یا چاند دن تیل چک آزاد دپس نبی تاجدارو اے سلمان گس کری شرط میانہ طرف قبول
محمد عربی علیہ الصلوۃ والسلام گو امس یہودس نش کی صاحب صوب تہ نبی تاجدار پنہ دست مبارک ست 300 کھجور کل لگاون اسی سال ان کھجور کے درختوں نے پھل بھی دیا 40 اوقیہ سونا یا چاندی بھی آپ علیہ الصلوۃ والسلام نے دے دیا اور سلمان فارسی کو اس ظالم کے ہاتھوں سے آزاد کروایا واتنو مدینہ پاک پروردگار آج تہ سہ باغ مشہور یت ونان باغ سلمان باغے البتہ کل چھن تم کی کل چھن زمین چھ سٲری یہ سلمان فارسی رضی اللہ تعالیٰ عنہ کرن روایت آخری دوس ون لگیا ون آو ماہ مبارک نبی پاکو کر ہدایت ماہ مبارکس متعلق کیا کرک یعنی سوال کیا کر ماہ مبارکس یہ سوال نبی پاکو دیت جواب خطبہ دیت یا ایوہ الناس لکو قد ازلکم شہر عظیم شہر عظیم گو عظمت وہ ریت شہر عظیم شہر مبارک برکت وول ریت عظمت وول ریت انوارات تجلیات اسرار رموز رحمت فضل یت ریتس مز شہر عظیم شہر مبارک فیہ لیلۃ خیر من الف شہر 1000 سالوں سے بہتر ایک رات اس میں آتی ہے یت ونان شب سمجھ آوا یوتا پکتو برو جعل اللہ صیامہ فریضہ پروردگارن ماہ مبارکس دہس صبح صادق پہ برابر غروب آفتابس تان کھن نش چن نش اور پنس بٲژس قریب گژھنہٕ نش رکومت پروردگارن ون روز جعل اللہ صیامہ فریضہ دہچ روز چھو فرض دہچ روز چھو فرض یتھ رتس مز فرض یتھے پٲٹھۍ فرض یتھ پٲٹھۍ نماز پڑھن فرض یتھے پٲٹھۍ فرض یتھ پٲٹھۍ مالدارس زکات دین فرض یتھے پٲٹھۍ فرض یتھ پٲٹھۍ مالدارس حج فرض یتھے پٲٹھۍ ماہ مبارکچ روز تہ فرض فرض عین امچ کتابن مسئلہ لکھت یس بیمار کیا ڈاکٹرن دوپک چون ٹھیک گژھن چھ ناممکن ژٕ دائمی بیمار دائمی بیمار ہیکک نہ ٹھیک گژھت فی الحال کہین فی الحال ہیکک نہ ٹھیک گژھت کہین تمس از روئے شرع حکم یہ کہ امس اکس دہس بدل صدقہ فطرچ مقدار دین بیاکھ گو سانین ماجن بینن عذر آسان ریت بعد عذر تمن دہن مز تمن روز تھاونی ناجائز تو حرام از روئے شرع رخصت تم ہیکن تھایت اور نماز سے ہیکن پڑھت کہین البتہ یتھے ماہ مبارک سپد ماہ مبارک یتھے مکل امن دہن ہز روزن ہز قضا کرن مستوراتن ضروری اور یتھے پہ نمازن ہز قضا چھکن کت چھو تران فکری یتھے پہ اگر کھانا ماہ مبارکس مز بیمار گو لیکن ٹھیک گھس زیادہ پہن کیوں بیمار دہ اخ پھٹس زٕ پھٹس بیمار پیو تمہ انداز امس تہ پتہ ماہ مبارک پتہ تمن دہن ہز قضا کرن ضروری مشراؤن گھس نہ کینٛہہ کلس پہ روزن جعل اللہ صیامہ فریضہ پروردگارن دہچ روز کیا تھام سہ وقیام لیلہ تطوعا رات قیام نفل دن کا روزہ رات کا قیام جعل اللہ صیام فریضہ وقیام لیلہ تطوعا قیام اللیل تش کرن تراوی تش پڑھن نماز تش پڑھن لیکن نقصان کرن کاشر بس دمن سٹھا نقصانس مچک یمس ماہ مبارکس مز تکبیر اولا نصیب گژھن کین فجر گژھن سحرس ست شونگنس ست ووت پیشن تو آسن بازار ووت دگر تو آسن اختیار کس سلسلس مز ووت شام تو کھین چنس ست ووت عشاء تو لیٹی امس چھن امہ دہ تہ تکبیر اولا نصیب گژھن کین واریاہ یم یتھ مز تہ تکبیر اولا سان چھن پڑھن نماز کت چھو تران فکری امام صبن آسان تراوی لگمت ہم آسان پت کن حمام دم دم ڈور کت چھو تران فکری تفاڑ تین تلان اور یور آسان قرآن پاک بوزن فرض ونیو فرض عین بوزن کہین بے ادبی کرن گناہگار
کیا چھو یور چھ آسان تراوی پڑھو ہم چھ آسان نچنس ستی تم کیا قرآن پاک وہ کیا کہیں گے ہم نے قرآن مکمل سنا کیا سنا خاک سنا کچھ نہیں سنا چھا کن پتن کرن گڑبڑ وقیام لیلی تطوعا رات و قیام کیا چھو نفل نماز پڑھو تراوی پڑھو کا چوترم فکری برابر گھس تراوی پڑھ یہ قیام اللیل رسول اللہ صلی اللہ علیہ وسلم فرمو یہ کری پگہ سفارش قیام اللیل کری سفارش قرآن بوزاؤن کری سفارش پروردگار بوزی تی یہ سفارش وقیام لیلہ تطوعا میانہ کن چھو خدائے اڑ چھ واریاہ یم عیشی یوت پڑھن تہ چھو پائی مشن عیشی یوت پڑھن کیا گژھن پتہ کیا تم کران تم شنگت آسان یا بوزن غیبت یا چلائن موبائل یم بروٹھے چھ نیران تم چھ پتہ شونگان دتر تم چھ سگریٹ داما کیا چن تم چھ سگریٹ داما بے کرن ہوتن دربارہ بس شانگرہ چھ تی واتن توتھی لیکن یور چھ مشکل نماز پڑھن یہ کت پڑھ چھا کن یہ چھ پڑھ ات پہ گئی لڑائی ہتا پڑھ تو وہ پریشانی چھ گناہ چھ ثواب لکھی پروردگار بلکہ یت مز گژھِ اشراق تہ پڑھن چاش تہ پڑھن تہجد تہ پڑھن صلاۃ الاوابین تہ پڑھن بیٚیہِ چھُس بہٕ دپان یی نفل تیوٗت کھار پروردگار کھاری نامے اعمالس اتھ کیٛاہ لڑٲیی تُلٕنۍ چھِ کیٛاہ کِنہٕ چھا کِنہٕ وقیام لیلہ تطوعا برٛونٛہہ بوز من تقرب بخصلة من الخیر ییٚمہِ اکھ نیکی ہٕنٛز کٲم کر نہ ؤنِو ؤنِو اکھ نیکی ہٕنٛز من تقرب بخصلة من الخیر ؤنِو نماز پڑھن چھا نیکی کِنہٕ نہ ؤنِو تلاوت بوزن چھا نیکی کِنہٕ میانہِ کِنۍ چھُ خداے آز چھُ دوٚیِم رمضان کٔژ پارٕ پرِ بہٕ یہ نہ حظ حٲفظ صٲبن نہ حظ تۄہہِ حظ عام نفرن تلاوت کۭژاہ چھِ لسٹہِ دیٖزیو رٮ۪تہٕ پتہٕ کٔمۍ کۭژاہ تلاوت چھِ کٔرمٕژ خالی اختلاف اُمتس فتنہٕ فساد نۄقصانس منٛز چھِ ییٚمۍ نہٕ ماہِ مبارکس منٛز تہِ قرآن کھوٗل چھِ حظ کِنہٕ ییٚمۍ نہٕ خۄداے سُنٛد یہِ پیغام ڈاکٹر صٲبا أچھ دِژ پروردگارن چھا کِنہٕ دکاندارا کن دِتۍ پروردگارن زٮ۪و دِژ پروردگارن دٮ۪ماغ دیُت پروردگارن یہ لوگُت سورُے دُنیاہس منٛز خۄداے دپی دٮ۪ماغ یِم أچھ یِم ہسا صرف موبایلس وٕچھنسٕے یوت قرآن پاک تہِ وٕچھ زِ ہا اتھ کیٛاہ لڑٲیی چھا کِنہٕ اُمتس چھُنہٕ قرآنٕے تگان امِچ کٲشُر یِوان تنگ حرمہِ پاک کیٛازِ چھُنہٕ یِوان نٮ۪مازِ تنگ تتہِ چھُ پٔتۍ کِنۍ تِمن تہِ سمجھ تران واریاہ چھُنہ بیٚیہِ تہِ لگان 2.5 گنٹہٕ 3 گنٹہٕ نٮ۪مازِ کٔژ کتھ حظ تراوی ییٚتہِ گوٚو اگر مولوی صٲبس آز حظ تھٲیزِ فٔسٹ گیرٕے گوٚو بیٛاکھ دِمس 3rd 4th 5th تتھ چھِ وَنان تھاو گیر تھوڑا یُس تہِ امہِ دۄہ مولوی صٲبس سۭتۍ کرِ تٔمِس چھُ کتھن منٛز رِشوت دِوان آز حظ کٔرزِ جلدی ٹایم کوٗتاہ گنٹہٕ تُہۍ چھُوا یژھان 1.5 گنٹہٕ گژھِ لگُن 10 رکٲژن بلکہِ 29 رکٲژ 10 أڑسٕے گنٹس منٛز کتہِ مۄکلہِ سُے گوٚو تفر تانۍ رکوٗع تہِ چھُ کرُن سجدی تہِ چھُ کرُن اتحیات تہِ چھُ پرُن اور سورُے کینٛہہ چھُ اطمینان سان کرُن اگہٕ لٔگتن 2 گنٹہٕ حٲفظ صٲب کیٛازِ چھُ کرُن پریشان مولوی صٲب کیٛازِ چھُ کرُن ییٚلہِ نہٕ آز تیٚلہِ کر نہ حظ بہٕ چھُس تھکان یہِ چھُ سوالات ؤنِو ؤنِو بہٕ چھُس بہٕ چھُسے دپان صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین عثمان غنی سٕنٛدِس دورس منٛز ییٚلہِ تراوی ٲس گژھان قیام اللیل ٲس یوٗت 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 زیوٗٹھ گژھان دپان صاحب صٲب ییٚلہِ تھکان ٲسۍ تِم ٲسۍ لورِ تُلان تمی سہارٕ ٲسۍ بیٚہوان لیکن کم ٹایمس سۭتۍ ٲسۍ نہٕ کمپرومایز کران صحابہ کرام کِہیٖنۍ مکمل نماز ٲسۍ وقیام لیلہ تطوعا مہ تُلِو لڑٲے پڑھٕنۍ گژھِ نماز بہرحال من تقرب بخصلة من الخیر اکھ نیکی کرُن کانہ کمن ادا 70 فریضة فیما سوا نہ حظ مےٚ حظ نِکۍ ژوٗنٛٹھۍ پیٖٹۍ کۄلگوم منڈی تتھ ووٚنُکھ ریٹ 600 کیٛاہ ؤنِکھ یِہے ژوٗنٛٹھۍ پیٖٹۍ اگر نِمون شُپین منڈی تتہِ ما ونن 8 منڈی بدلہٕ سۭتۍ چھِ ریٹ بدلان چھِ حظ کِنہٕ یِہے اگر نِمون سوپور منڈی یِہے اگر نِمون احمد آباد کتھ چھا تران فکرِ اور لدھیانہ نِمو یِہے ہو سکتا ہے واریاہن آیہِ کٔشیٖرِ منٛز یہِ اوس 1600 پیٹہِ کۭتیاہ 1700 1800 اڑٮ۪ن آیہِ 2000 علاوٕ تتہِ منڈی منٛز امیُک مطلب منڈی بدلے باو بدلیو موسم بدلیو باو بدلیو ماہ مبارک یتھ منٛز چھُ باوٕے باو یِہے نماز پڑھ مسجد حرامس منٛز
1,00,000 नमाज का सवाब है। यही नमाज पढ़ मस्जिद नबियस मज अख रिवायत 5,000 ब्याक रिवायत 1,000 नमाज सवाब चुस। मौसम बदलो, सीजन बदलो, जगह बदलो, मौसम बदलन सहित मंडी बदलन सहित सीजन बदलन सहित चीजस भाव। लिहाजा आज मौसम ति बदलो माह मुबारक, आज रेट ति बेहतरीन। अख फर्ज पढ़ुत 7 लेखी सवाब, अख नफल पढ़ुत फर्जुक सवाब। लेकिन अगर रोजदारस इफ्तियार करनोवुत नबी ताजदार फरमो सल्लल्लाहु अलैहि वसल्लम पतिम गुनाह माफ, पतिम गुनाह। मन फत्तर साइमन कान लहु मगफिरतन लिजुनुबी व इत्क रक़बती मिनन नार। यम रोजदार करनो इफ्तियार तमिस क्या मेल म्यानि नबी दमन परवरदिगार चुस करन मगफिरत, बे चुस आजाद करन आज नारी जहन्नम करनी जमात आज नारी जहन्नम आजाद। अर्ज कोरुक या रसूल अल्लाह अस मज हज क्या गरीब ना वनियो अस मज हज। क़ालू लैसा कुल्लुना नजिदु मा युफ़त्तिरु बिहि साइम। क्या आसन जरूर गरीब यम दपन 100 रॉपिय करन खर्च कीन या यम बकार। लेकिन मालदारना वन दिल करियो वसी वहुव शहरुन यज़ादु फी रिज़्क़िल मोमिन। यत मुझ मोमिन सु रिज़्क़ यवन बढ़ाउन। वहुव शहरुस सब्र वस्सब्रु सवाबुल जन्नह वहुव शहरुल मुवासात। यह गमगुसारी तो हमदर्दी हुंद रेत। करियो खूब खूब खर्च यत रेतस मज। यत मुझ बाव लेकिन यह बाव मिलनु पगह शवालस मज कीन। अर्ज कोरुक या रसूल अल्लाह चेंज अनियो, लाइफ बदलायो, जिंदगी बदलायो। वन करन गरन मज इफ्तियार क्या करन पे ठल ठल गसन मगरिब नमाज 2 मिनट गई हम लेट यवन। अड़ मस्जिद मज बस तथ पे गई लड़ाई क्या अड़ चापन तिमन दंदन मज पड़न नमाज कत तरन फिक्र। असल बेहतर तो अफजल गो क्या नबर गसन तुम सारी नबर गसन हेचन असल तो बेहतर अफजल गो मस्जिद में इफ्तियार कर। अख मालदार गडनिकन 2 सबन करना बह इफ्तियार वल यीन 10 नफर बह करना इफ्तियार। ये सखावत ना क्या खर्च कर 10 रॉपिय खर्च कर गो खर्च छा किन दपन हंग तो मगई अल्लाह ताला कंस नियामत दिवन। हाँ अरबकन वनियो बुरबल बादशाह क्या सह तो गो तह तो क्या गो अलग मस्त। लेकिन यीतिस कालस तक रोजन वालन मज ती खूबी कहीं सोचुन गस अकु जहन गस आसन कि काब तिमन नबी तिमन सोरे तिमन क्या क्या त्यो मुझ तुम बोड़ चीज सखावत खूब सखावत दस्तरखान भी। लेकिन कशीर मुझ गाबा यगीबु गैबूबतन नसिया मनसिया की तरफ भूल गया है। ये गो न कच्चा तरह फिक्री। अर्ज कोर म्यानि नबी सल्लल्लाहु अलैहि वसल्लम तुम वनु वारिया सवाब। लेकिन अस गरीब गरीब अस करनौन का इफ्तियार। नबी ताजदारो फरमो युस गरीब आस तम सं खतर ति अत क्या दपन यम कंस दद दाम चानो ना क्या चानो दद हदीस पाकस मुझ ओमुत या आब दाम चानो ना या खजूर सत इफ्तियार करनो ना। गरीबस ते आया वत किन आय ना बराबर। दोपनस गरीबो दोप क्या करो दोपनस गरीब युस अगर सह कंस त्रेश दाम दी खजूर अक दी दद दाम दी तमिस थी बेआईनी सवाब। होड़ गई क्या सखी खड़ा म्यानि नबी उस्मानी गनियस ही सखी गई खड़ा। म्यानि नबी क्या हज तिम थी यम असल पट रोजदारन हेकन खानायत ति चानायत। नबी ताजदार फरमो वमन अशबअ साइमन यम रोजदार खानो यड़ बरित सकाहुल्लाहु मिन हौजी शरबतन पन्नी हौजम चानायस नबी त्रेश। लेकिन त्रेश किस आश हत्ता ला यज़मउ बादहु अबदा हत्ता यदखुलल जन्नह। ये नबी चानाय न त्रेश ये त्रेश चन पत जन्नतस मज गसनस तान लगन जन तमिस त्रेश। युस क्या चानाय रोजदारस दोबुक नबी पाक आखिरी टाइम कम 4 चीजन हुन ख्याल 2 चीज तिम यमो सत राज गो परवरदिगार। व अम्मल खसलतान तुरजून बिहिमा रब्बुकुम 2 आदत तिम यमो सत राज गो कुस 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 परवरदिगार।
یمو سۭتۍ رٲضۍ گژھِ سُہ کُس پروردگار گژھِ سُہ رٲضۍ پروردگار اور زٕ چیٖز چھِ تِم ؤنِو زٕ چیٖز چھِ یمو بغٲر نہٕ چارٕ چھُ کتھ چھےٚ تران فکرِ کیٛاہ حظ یا رسول اللہ صلی اللہ علیہ وسلم فرموک یمو بغٲر چارٕ چھُنہٕ کِہیٖنۍ تِم چھِ ضروٗری کیٛاہ دوٚپنَس پروردگارس منٛگ لا الہ الا اللہ نہ ہُم زٕ چیٖز وَنہٕ بہٕ گۄڈنٮ۪تھ زٕ چیٖز چھِ تِم یمو بغٲر یمو سۭتۍ رٲضۍ گژھی پروردگار میانہِ نبی کیٛاہ کیٛاہ گۄڈنیُک کیٛاہ لا الہ الا اللہ کثرت سان وَتَسْتَغْفِرُونَهُ بیٚیہِ استغفار کرن استغفر اللہ استغفر اللہ استغفر اللہ وَأَمَّا الْخَصْلَتان زٕ چھی تِم یمو بغٲر ژےٚ چارے چھُنہٕ کِہیٖنۍ یعنی منگنُے منگُن چھُے کیٛاہ دوٚپنَس خۄدایس منٛگزِ اللہُمَّ اِنِّی أَسْأَلُكَ الْجَنَّةَ وَنَعُوذُ بِكَ مِنَ النَّارِ یم زٕ منٛگزِ ہُم زٕ چھی ضروٗری تِمو سۭتۍ گژھی رٲضۍ کُس یم چیٖز چھی ضروٗری امی ٲسۍ گٔژھِتھ خبر پران چھِوا ییٚتہِ اللہُمَّ اِنِّی أسألُكَ الْجَنَّةَ لیکن سُلک الجنہ نہ کٲشُر پران سُلک الجنہ سُلک الجنہ چھُنہٕ سُلکا گُزریو تمہِ سۭتۍ واریاہ ٹایم گوٚو گُزریمتِس سُلک الجنہ چھُنہٕ کینٛہہ اللہُمَّ اِنِّی أسألُكَ الجنہ وَنَعُوذُ بِكَ مِنَ النَّارِ رۄبا بہٕ چھسے منگان جنت وَنَعُوذُ بِكَ مِنَ النَّارِ بیٚیہِ کر تہٕ مےٚ آزاد از نارِ جہنم یِہوٚے دیُت خۄطبہٕ محمد رسول اللہ کروا یِمن چیٖزن پٮ۪ٹھ عمل سمجھ آوا کِنہٕ نہٕ جلدی ما کرو ترٲوی پرنس منٛز نٮ۪ماز پرنس منٛز بڑٕ اطمینان سان پرو نٮ۪ماز انشاء اللہ تعالیٰ بیٚیہِ کٔرِو خصوٗصن دُعا پروردگارس پروردگار یہِ ماہِ مُبارک بناو سانہِ خٲطرٕ بدلنُک ذٔریعہٕ